اتٮ۪ن چھُ وۄنۍ نیرُن، یمن کٮ۪ن الگ، مصر کٮ۪ن الگ، بیٚیہِ شہر کٮ۪ن الگ، شہرِ شام کٮ۪ن، تہٕ یِمو ہیٚژ وتھ۔ یمنٕکۍ درٛاے ییٚمہِ اندٕ، شامٕکۍ درٛاے بیٚیہِ طرف، مصرٕکۍ درٛاے بیٚیہِ طرف، یعنی ہر کانٛہہ طٲیفہٕ نیرِ پانس پانس منٛز۔ یکدم گٔے یہِ آیت نٲزِل برذاتِ حضرت۔ یا ایھا الرسول بلغ ما انزل الیک من ربک۔ یا رسول اللہ، یا ایھا الرسول کٔرِتھ، اے میانہِ رسول، اے میانہِ رسول، یا گوٚو اے، یعنی خدا ونان اے، أسۍ تہِ چھِ ونان یا نبی، یا نبی أسۍ ونان چھِ، اتھ چھِ اعتراض کران، یا نبی مسا ؤنِو، مگر خدا ونان یا رسول، یا ایھا الرسول، اے رسول، اے رسول، حالانکہ سُہ گوٚژھ نہٕ ونُن اے رسول۔ ییٚلہِ سُہ ونان چھُ، اَسہِ چھُ اعتراض، اَسہِ چھُ اعتراض، مگر خدایَس چھُنہٕ اعتراض۔ یہِ گوٚو بغضِ نبی، یہِ گوٚو حسدِ نبی، یُس وَنہِ یا رسول مہٕ ؤنِو کینٛہہ، مگر خدا وَنان پانہٕ یا رسول۔ أسۍ تہِ چھِ وَنان کُنہِ ساتہٕ غم وِزِ یا رسول اللہ، یا نبی، چھا؟ یا محمد۔ خبر اَسہِ چھُنہٕ توکُن گژھُن کینٛہہ۔ تہٕ خدا ونان لقبہٕ سان، ادبہٕ سان، ادب چھُ یی تس، مگر ییٚتٮ۪ن کوٗتاہ ادب کران اختیار اللہ تعالیٰ درشانِ نبی۔ یا ایھا الرسول، اے میانہِ رسول، بلغ، واتناو، بلغ، یہِ چھُ حکم، بلغ، واتناو، کتھ واتناو۔ ما انزل الیک من ربک، یہِ تۄہہِ نٲزِل گوٚمُت چھُ از طرفِ حضرت اللہ۔ وارٕ سنجو، ییٚتٮ۪ن چھُ پٔرمُت طبقہٕ، ییٚتٮ۪ن چھِ کیسٹ لٲگِتھ، یتھ ما چھُ چُنہٕ چرا پگاہ کینٛہہ۔ بلغ، واتناو۔ ما انزل الیک من ربک، یہِ کینٛژھا تۄہہِ خدایہِ سٕنٛدِ طرفہٕ ووتمُت چھُ، چٲنِس خدایہِ سٕنٛدِ طرفہٕ یہِ کینٛژھا ژےٚ ووتمُت چھُے۔ اَمیُک معنی گوٚو ووتمُت چھُ، مگر اظہار چھُنہٕ وُنہِ گوٚمُت کیٛاہ تام کینٛہہ۔ ہیٚرِ چھُ ووتمُت۔ تۄہہِ سمجھ؟ بلغ، سۄ کتھ ؤنِو، سُہ حکم ؤنِو۔ ما انزل، جو کچھ آپ پر نازل ہوا، یہِ چھُ صیغہ ماضی۔ یہِ کینٛژھا تۄہہِ نٲزِل گوٚمُت چھُ، من ربک، چٲنِس خۄداے سٕنٛدِ طرفہٕ۔ گوٚو، کیٛاہ تام کتھ چھےٚ گٔمٕژ نٲزِل، کۄس تام کتھ چھِ وٲژمٕژ سٲنِس رسوٗلِ پاکس نِش، مگر وُنہِ چھےٚ سۄ دہنہِ پاک منٛزٕ نٮ۪بر نیران۔ نتہٕ چھُ یہِ پٔتِم حج، امہِ پتہٕ سپدیو نہٕ تیوٗت تبلیغا۔ امہِ ساتہٕ اوس سورُے ووتمُت۔ یِم چھِ 13 ؤری وۄنۍ، 23 ؤری وۄنۍ اختتام گژھان۔ مکی 13، مدنی 10۔ یہِ چھُ 23 ؤری وۄنۍ اختتام گژھان، 23 ؤری تبلیغ۔ ہاں، امہِ ساتہٕ چھُ سورُے شریعت، یہِ کینٛژھا تہِ چھُ مۄکلیومُت وۄنۍ۔ رسول پاکن چھُنہٕ تھوٚومُت وننَے کِہیٖنۍ۔ مگر ییٚتٮ۪تھ آس وننہٕ، یہِ کینٛژھا تۄہہِ پٮ۪ٹھ نٲزِل گوٚمُت چھُ، تہِ وَن۔ گوٚو، کۄس تام کتھ چھِ وُنہِ وننَے۔ وارٕ سٔنۍزیو، کالین ہیٚزیو کٲم، گرامرس ہیٚزیو کٲم، صیغن ہیٚزیو کٲم۔ یا ایھا الرسول، یا رسول اللہ، بلغ، یہِ چھُ حکم، واتناو۔ ما انزل، یہِ چھُ صیغہ ماضی، پاسٹ ٹینس۔ ما انزل، یہِ کینٛژھا نٲزِل گوٚمُت چھُ، الیک، تۄہہِ، من ربک، چٲنِس خۄداے سٕنٛدِ طرفہٕ۔ تۄہہِ آوا سمجھ؟ یہِ ژھٕنایا سمجھ؟ اَمیُک معنی گوٚو صیغہ ماضیَس اندر چھُ کیٛاہ تام چھُ بیٛاکھ کتھ یۄس وُنہِ وننَے چھِ۔ وَإِن لَمْ بلغت، ہرگاہ نہٕ ونکھ، ہرگاہ نہٕ ونکھ، وَإِن لَمْ، ہرگاہ نہٕ ونکھ، وَإِن لَمْ بلغت، ہرگاہ نہٕ یا رسول اللہ تُہۍ۔ فما بلغت رسالته، یۄس ژےٚ پٮ۪ٹھ رسالت نازل کٔرٕے، سۄ چھےٚ تیٚلہِ انکمپلیٹ۔ فما بلغت، زن تہِ چھے نہٕ کِہیٖنۍ۔ تُہۍ چھِو ذی شعور، تُہۍ چھِو علمہٕ ادبٕکۍ، یہِ ہسا یہِ طبقہٕ چھُو تۄہہِ۔ وَإِن لَمْ تَفْعَلْ، ہرگاہ نہٕ یہِ ژٕ کرکھ، یہِ مےٚ ژےٚ ووٚنُے۔ ہرگاہ نہٕ ژٕ اتھ پٮ۪ٹھ عمل کرکھ۔ کتھ پٮ۪ٹھ؟ کہِ ژٕ وَن تہِ یہِ ژےٚ نٲزِل گٔے۔ وَإِن لَمْ تَفْعَلْ، یہِ چھُ فعل منٛز درٛامُت، ہرگاہ نہٕ اَتھ میٲنِس حُکمَس پٮ۪ٹھ ژٕ عمل کر۔ یہِ تُہۍ وٕچھِو کیٛاہ چھُ وَنان اللہ تعالیٰ، کٔمِس چھُ وَنان؟ رحمتاً للعالمین۔ ہرگاہ نہٕ وَنَکھ، ہرگاہ نہٕ یہِ کَرَکھ، یہِ ژےٚ مےٚ ووٚنُے، فما بلغت رسالته، تیٚلہِ چھے نہٕ زَن تہِ ژےٚ رسالتٕے نٲزِل گٔمٕژ۔ زَن تہِ ووٚنمُت چھُے نہٕ کِہیٖنۍ۔ گوٚو 23 ؤری تبلیغ، 23 ؤرین رسالت، مکی تبلیغ، مدنی تبلیغ، بدر، احد وغیرہ، زن تہِ چھِ، یعنی تہِ نِمہٕ بہٕ سورُے، زن تہِ چھِ، تتھ دِمے نہٕ تیٚلہِ مُجرٲیی کِہیٖنۍ۔ تۄہہِ تَرِ یِتھَے پٲٹھۍ۔ کیٛاہ تھانۍ دٔلیٖل؟ مدیٖن، ہرگاہ نہٕ یہِ اکھ کتھ ونکھ، سارے کتھ گٔے ضایع۔ فما بلغت رسالته، زن تہِ چھنہٕ ژےٚ رسالتٕے تیٚلہِ ٲسمٕژ۔ یعنی سٲری تبلیغ گٔے تیٚلہِ خدا نخواستہٕ کالعدم، سٲری تبلیغ گٔے تیٚلہِ ضایع، سٲری جنگ گٔے ضایع۔ ہرگاہ نہٕ تہِ ونکھ یہِ تۄہہِ مےٚ ووٚنمُت چھُ۔ ہاں، وۄنۍ آسہِ تۄہہِ دِلس منٛز شک، ہرگاہ بہٕ ونہٕ، ہرگاہ بہٕ، اختلاف ما گژھِ، ہرگاہ بہٕ ونہٕ، اورٕ ما کرن خلق مےٚ کینٛہہ۔ حکمتس پٮ۪ٹھ آسہِ نبیو تھٲومٕژ بنٛد۔ تتھ ووٚن اللہ تعالیٰ ہن أمِس، "واللہ یعصمک من الناس"، قسم چھُم پننہِ قۄدرتُک، لوٗکن ہٕنٛدِ طرفہٕ چھُسے بہٕ تۄہہِ حٲفظ، یعنی کانٛہہ کرِ نہٕ تۄہہِ کینٛہہ، کانٛہہ کرِ نہٕ تۄہہِ کینٛہہ۔ یہِ سمجھ؟ ییٚلہِ أسۍ کُنہِ جایہِ عدالتس منٛز، "ہے، ژٕ وَن"، سُہ چھُ وَنان، "ہتہٕ حظ، ہورٕ چھُ بوٚڑ مۄہنیو، ہورٕ چھُ بوٚڑ مۄہنیو، ہتہٕ حظ، پتہٕ چھےٚ بُتھِ لاگٕنۍ، نتہٕ چھُم پتہ کیٛاہ چھِ دٔلیٖل۔" ہاں۔ یورٕ چھُس وَنان، "ہتا ژےٚ نا، بہٕ ہا روزٕ ذِمہٕ دار، بہٕ ہا روزٕ ذِمہٕ دار، ژےٚ ما کٔری کانٛہہ۔" گوٚو اللہ تعالیٰ وَنان أمِس، "تۄہہِ تَرِ یِتھَے پٲٹھۍ، أسۍ چھِنا گرٛیٖسۍ سٲری، اَسہِ تَرِ۔" واللہ، قسم چھُم پننہِ قۄدرتُک، یعصمک من الناس، لوٗکن ہٕنٛدِ شرٕ نِش چھُسے بچٲوِتھ۔ یعنی لوٗکن ہُنٛد شر دِمہٕ نہٕ بہٕ ژےٚ پٮ۪ٹھ واتناونہٕ۔ پتھ روٗد، یِمن اتھ کتھِ پٮ۪ٹھ اختلاف آسہِ کرُن، یِم یہِ کتھ مانن نہٕ، ژٕ مہ بر تِہُنٛد پرواے کینٛہہ۔ کیازِ؟ ان اللہ لا یہدی القوم الکافرین، بے شک چھُنہٕ اللہ تعالیٰ کٲفرن ہدایت کران۔ اعتراض گژھِ، ژکھ یی اڑٮ۪ن، حسد یی اڑٮ۪ن۔ سورہ مائدہ، پوٗنٛژِم سورہ، آیت نمبر 68۔ یُس زن یہِ آیت چھِ علماءن منٛز، اصحاب تفسیرن منٛز چھُ اتفاق کہِ یہِ آیت یۄس زن چھِ، سۄ گٔے جناب رسول صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ نٲزِل، ییٚمہِ ساتن تِم غدیرِ خم کِس میدانس منٛز ٲسۍ۔ یُس زن یہِ خمُک یُس زن میدان اوس، غدیرِ خمُک یُس زن میدان اوس، یہِ اوس تیُتھ اکھ جاے، یہِ ٲس تِژھ اکھ جاے کہِ ییٚمہِ ساتن حجاج واپس ٲسۍ یِوان حج کٔرِتھ، تِم ٲسۍ اتھ جایہِ پٮ۪ٹھ منتشر گژھان پننٮ۪ن پننٮ۪ن علاقن کُن۔ یہِ مٲدان اوس تیوٗتاہ بوٚڑ مٲدان کہِ مُفسریٖن چھِ وَنان کہِ 1 لَچھ کھۄتہٕ زیادٕ لُکھ ٲسۍ اَتھ مٲدانَس منٛز ویپان۔ آیت چھِ وَنان کہِ ییٚمہِ ساتَن جناب رسول صلی اللہ علیہ وآلہ وسلم حج کٔرِتھ واپس آے، ییٚمہِ ساتَن اَتھ غدیرِ خم کِس مٲدانَس منٛز وٲتۍ، اللہ تبارک و تعالیٰ ہن کٔر یہِ آیت نٲزِل۔ چوٗنٛکہِ یُس زن یہِ حج اوس، یہِ اوس جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد آخری حج۔ یہِ اوس ٲخری حج، تِکیازِ کہِ اللہ تبارک و تعالیٰ ہن اوس جناب رسول صلی اللہ علیہ وآلہ وسلمن اطلاع فرمومُت کہِ دوٚیمِس حجس منٛز ٲسِو نہٕ تُہۍ حیات کینٛہہ، تُہۍ ٲسِو نہٕ دوٚیمِس حجس منٛز حیات کینٛہہ، اس لیے چھُ وٕنکیٚنس سُہ وقت ووتمُت، تُہۍ کٔرِو لُکن شیٚچھ، تُہۍ ٹھہرٲیِوکھ لُکھ اَتھ جایہِ پٮ۪ٹھ تہٕ تُہۍ دِیِو تِمن اطلاع۔ عزیزانِ گرامی، اگر تُہۍ اَمہِ آیتہِ ہُنٛد، اگر بہٕ تۄہہِ برونٛہہ کَنٮ۪تھ اَمہِ آیتہِ ہُنٛد ترجمہٕ کرٕ، ترجمہٕ چھُ یِتھ کٔنٮ۪تھ کہِ اللہ تبارک و تعالیٰ فرماوان، یا ایھا الرسول بلغ، یہِ چھُ صیغہ امرس منٛز، یہِ چھُ اکھ حکم اللہ تبارک و تعالیٰ فرماوان پننِس ٹٲٹھِس رسولس، دپان چھُس، اے محمد، ؤنِو، اے محمد، تُہۍ ؤنِو، ما انزل الیک من ربک، یُس زن اللہ تبارک و تعالیٰ ہن ژےٚ پٮ۪ٹھ نٲزِل چھُ کوٚرمُت۔ امیُک مطلب کیٛاہ گوٚو؟ امیُک مطلب گوٚو یہِ، ییٚمہِ ساتن جناب رسول اللہ صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ یہِ امر سپدیو کہِ اے محمد، ژٕ وَن سا لُکن منٛز، اللہ تبارک و تعالیٰ فرماوان، اے محمد، آپ لوگوں کے سامنے یہ پیغام پہنچا دو۔ یُس زن یہِ آیت چھِ، اگر تُہۍ وٕچھِو کہِ یِژھ تیز، یِژھ صریح تہٕ یُتھ حکم چھُنہٕ اللہ تبارک و تعالیٰ ہن جناب محمد عربی صلی اللہ علیہ وآلہ وسلم امر سپدان جناب رسول صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ کہِ اے محمد، یُس زن مےٚ ژےٚ امر اوس دیُتمُت، یُس زن مےٚ ووٚنمُت اوس کہِ لُکن منٛز واتناو یہِ، اتھ ہیوٚتُن تاخیر گژھُن، اتھ ہیوٚتُن تاخیر گژھُن، یہِ واتناو ژٕ لُکن پٮ۪ٹھ۔ عزیزو، 1400 ؤری وٲتِو تۄہہِ یہِ بوزان۔ بہٕ چھُس نہٕ یژھان اتھ منٛز دُبارٕ گژھُن کینٛہہ۔ جناب رسول ییٚمہِ ساتن صلی اللہ علیہ وآلہ وسلم، ییٚمہِ ساتن لُکن منٛز، ییٚمہِ ساتن لُکن یہِ امرِ الہی واتناوان، اے رسول، ژٕ واتناو لُکن پٮ۪ٹھ یُس زن یہِ میون پیغام چھُ۔ اگر ژےٚ یہِ پیغام واتنووُتھ نہٕ کینٛہہ، زٲنۍ زِ، جناب رسول صلی اللہ علیہ وآلہ وسلم چھُ فرماوان، زٲنۍ زِ یُس زن ژےٚ 40 ؤرین ہُنٛد محنت تہٕ مشقت کٔرِتھ، بیٚیہِ یِم زن ژےٚ 23 ؤرین لُکن منٛز دیٖن واتنووُتھ، اے رسول، زٲنۍ زِ ژےٚ کوٚرُتھ نہٕ کانٛہہ کٲم۔ اے رسول، زٲنۍ زِ ژےٚ کٔرٕتھ نہٕ کٕہٕنۍ کٲم۔ واللہ یعصمک من الناس۔ دوٚپنَس، اے رسول، بامبرِ زِ نہٕ کینٛہہ۔ اے رسول، بامبرِ زِ نہٕ کینٛہہ، تِکیٛازِ کہِ بہٕ چھُس چون پروردگار، یِم زن ژےٚ زر چھِ واتناوُن یژھان، بہٕ بچاوتھ تہِ لُکن ہٕنٛدِ زر نِشن۔ بیٚیہِ سۭتۍ ہٮ۪تھ کیٛاہ چھُس ونان؟ ان اللہ لا یہدی القوم الکافرون۔ بیٚیہِ چھُس ونان، اے رسول، اللہ تبارک و تعالیٰ سُنٛد چھُ وعدٕ کہِ یُس زن کفارن ہُنٛد قوم چھُ، تِمن دِمہٕ نہٕ بہٕ انجامس پٮ۪ٹھ واتنہٕ کینٛہہ۔ میانیو عزیزو، یِتھ کٔنۍ مےٚ امہِ برونٛہہ تہِ ووٚن، پوٗرٕ قرآنس منٛز اگر تُہۍ وٕچھِو، یُتھ تیز تہٕ ترار آیت چھنہٕ کانٛہہ، یتھ منٛز جناب رسول اللہ صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ امر سپد۔